कांग्रेस तो इंडिया अलायंस जानन पी ओ के हिंदुस्तान हिस्सा मनी शंकर आयर तो फारूक अब्दुल्ला संदिस बयानस पे वज़ीर दाखिला अमित शाह सुंद रद्द अमल। पाकिस्तान सत कत बात किस मामलस पे वोट हासिल करुन यछान क्या सियासी जमात गुलाम नबी आजाद सुन बयान दफा 63 बहाली किस नावस पे लुकन धोख दिन। कशीर मज करान हम ख्याल इलाकई पार्टियन हुन सपोर्ट सीनियर बीजेपी लीडर मोहम्मद सिद्दीक खान सुन बयान वोनुक अल्ताफ बुखारी आजाद तो सजाद लोन हिवन लीडरन बीजेपी करा हिमायत। श्रीनगर हजन हिज रवानगी हुन सिलसिल जारी हाजन हुंद ब्याख अक काफिल गो आज रवाना जम्मू कशीर पेट करन 7,000 खुद ज़ायद आज़मीन फरीज़ाए हज अदा। आदाब कशर खबर है ब मुनाजा शाह नेशनल कॉन्फ्रेंस नायब सदर उमर अब्दुल्ला वोन की बीजेपी कम रुको पीओ के वापस हन निश उमरन वोन की बीजेपी जानान कि जंग सत गस कह हासिल तो सिर्फ कत बात सच मसाइल हल गसान। उमरन वोन के लद्दाख अक बोड़ हिस्सा चीनस निश सुतहीन वापस। बीजेपी वाले भी शायद जानते हैं कि जंग के जरिए वो कुछ हासिल नहीं कर पाएंगे। शायद अगर मेरा मानना सही है तो कहीं पे शायद राजनाथ सिंह जी ने ये बयान दिया था कि पाकिस्तान के पास जो जम्मू कश्मीर का हिस्सा है वो इस मुल्क में वापस आ जाएगा क्योंकि वहाँ के लोग ये कराएंगे। तो जाहिर सी बात है फिर वो डिप्लोमेसी की बात कर रहे हैं, वो बातचीत की बात कर रहे हैं और कोई नहीं तो हमारे पूर्व प्रधानमंत्री साबका वजीर आजम अटल बिहारी वाजपेयी साहब, उनके अल्फाज कौन भूल सकता है जब उन्होंने कहा कि हम दोस्त बदल सकते हैं पड़ोसी बदल नहीं सकते। पाकिस्तान हमारा पड़ोसी था, है और रहेगा। अब बातचीत के लिए जो है एक माहौल बनाना होगा और ये मैंने कभी ये नहीं कहा कि बातचीत का माहौल बनाना जो है वो सिर्फ एक मुल्क की जिम्मेदारी है। बातचीत के माहौल को बनाने के लिए पाकिस्तान भी जिम्मेदार है, ये मुल्क भी जिम्मेदार है और पाकिस्तान को इस मुल्क की जो खर्चात हैं या जो हमारे इश्यूज हैं, चाहे वो टेररिज्म को लेके हों या और चीज़ों को लेके हों, पाकिस्तान को उन चीज़ों को नज़रअंदाज जो है नहीं करना होगा। देखिए, पाकिस्तान में हाल ही में नई हुकूमत बनी, वहाँ इलेक्शन के बाद यहाँ पे भी जो भी होगा जो भी बनेगा, लेकिन नई हुकूमत होगी 4 जून के बाद। उम्मीद करते हैं कि दोनों मुल्कों के लीडर जो हैं बातचीत के लिए एक माहौल। जम्मू कश्मीर बीजेपी सदर रविंद्र रायन हनकर पाकिस्तान सत मुज़ाकरात वकालत करनस पे उमर अब्दुल्ला सज तनकीद। तिमो वोन कि यिथ बयान उमर सज मायूसी जाहिर करान। तिमो वोन कि हिंदुस्तान माजी मज कोशिश करमज मगर पाकिस्तान दुत हमेश धोख। साहब को इस किस्म की बयानबाजी नहीं करनी चाहिए। वो खुद जम्मू कश्मीर के चीफ मिनिस्टर रहे हैं। उमर साहब वाजपेयी साहब की हुकूमत में मरकजी वजीर थे और एक्सटर्नल अफेयर्स मिनिस्टर, फॉरेन मिनिस्टर थे मुल्क के। वो जानते हैं। और मोदी साहब ने पाकिस्तान के प्राइम मिनिस्टर समेत तमाम सार्क देशों के जो हेड्स ऑफ द स्टेट्स हैं उनको बुलाया था और वो आए भी थे। तो ये इनिशिएटिव किसने लिया था? ये मोदी साहब ने लिया। बस में बैठ के अमन का पैगाम लेकर लाहौर में कौन गए थे? वाजपेयी साहब। लेकिन आगे से पाकिस्तान ने क्या किया? जम्मू कश्मीर के बेगुनाह लोगों का कत्ल किया। जम्मू कश्मीर में दहशतगर्दाना हमले किए। गरीबों, मासूम लोगों का कत्ल हुआ। तो जो कातिल है, जो अमन का दुश्मन है, जो मुल्क का दुश्मन है, जो कश्मीरियों का दुश्मन है, उसके साथ दोस्ती लगाने की बात मोहतरम उमर अब्दुल्ला साहब कर रहे हैं, ये ठीक नहीं है। ये सियासी हथकंडा, इस किस्म का
ये ठीक नहीं है। इलेक्शन हो रहा है, आप इलेक्शन पर बात करो, डेवलपमेंट पर बात होनी चाहिए, अपने एजेंडे पर बात करो, लेकिन जो कातिल है उससे दोस्ती की बात मत करें। मनीशंकर आयर तो फारूक अब्दुल्ला सद तरफ POK मुतलिक बयानन पेट वज़ीर दाखिला हन कर मजम्मत। अमित शाहन वोन कि मनीशंकर पाकिस्तान इज्जत करने धमकी दिवान तो युथुई बयान फारूक अब्दुल्लाहन ते दितमुत। शाहन वोन कि POK ओस हिंदुस्तानुक तो रोज ते। आज ये मणिशंकर अय्यर हमें धमकी दे रहे हैं, देश को धमकी दे रहे हैं। पाकिस्तान को सम्मान दीजिए, उनके पास एटॉमिक बॉम्ब है। कुछ दिन पहले फारूक अब्दुल्ला इंडी अलायंस के नेता कहते हैं कि पाक ऑक्यूपाई कश्मीर की बात मत करिए, पाकिस्तान के पास एटॉमिक बॉम्ब है। मैं कांग्रेस पार्टी और इंडी अलायंस वालों को कहना चाहता हूं, पाक ऑक्यूपाई कश्मीर भारत का है, इसको कोई नहीं छीन सकता, भारत से कोई नहीं छीन सकता। भाइयों बहनों, ये पाकिस्तान के पास से पाक ऑक्यूपाई कश्मीर लाने की जगह कांग्रेस पार्टी एटम बॉम्ब की बात कर भारत की जनता को डरा रही। मुझे मालूम नहीं है ये कांग्रेस पार्टी को क्या हो गया है। हमारी संसद ने सर्वानुमत से प्रस्ताव पारित किया है, संसद का स्टैंड है कि पाक ऑक्यूपाई कश्मीर भारत का है। और आप आज पाकिस्तान के लिए एटम बॉम्ब की बात कर पाक ऑक्यूपाई कश्मीर पर POK पर सवालिया निशान लगा रहे हो। भारतीय जनता पार्टी का स्टैंड अफर है, पाक ऑक्यूपाई कश्मीर की इंच इंच भूमि भारत की है और वो भारत में रहनी चाहिए। SHM के ज खास मेहमान नेशनल कॉन्फ्रेंस स्पोक्स पर्सन शेख उवैस सोब तो सत BJP स्पोक्स पर्सन अजय भारती जी ते जुड़ित। सारे खुद गोड़ यस बह जानून शेख उवैस तोह निश कि युस ये बयान उमर अब्दुल्लाहन तो तम ब्रो फारूक अब्दुल्लाहन ओस दितमुत कि पाकिस्तान सत गस मुज़ाकरात इन करन, पाकिस्तान सत गस कथ बात इन करन। अत पत किन क्या मुद्दा तो मकसद छु? अत पत किन छु मुद्दा तो मकसद क्लियर कि यह यावन खाली उमर साहब सद तरफ तो या डॉक्टर साहब तरफ कह, डॉक्टर फारूक साहब तरफ कह, यह वाजपेयी टाइम पे आव यह तम वो तम वज दोस हेको बदल मगर हमसाय हेको न बदल कह। मे अत मज बासान कि अत मज युथ वन वचान सन कंट्री हिंद होम मिनिस्टर अमित शाह जी वन अत नावस पे गसान अत प्रचार कर यमो क्या वोन यम वुच यी करान गरा 370 वन हसा यह पाकिस्तान चीज वनान अमन गस रोजुन कशीर अंदर यमो तय वुच वन यमो वत सरकार चलो वन ये 10 वरियन स्टेट पे यूटी बनयत यमो तय वुच कत्या एनकाउंटर तो क्या गसान, टारगेट किलिंग्स कचा बढ़े, यम पंडित करे है कोशिश वापस वैली अन्नस तो तिम तो चल ये 2019 5 अगस्त पत स्टोरी तह नश तह छुपित कह क्योंकि तह नश सारे कि कत वनी 4 दह ब्रोट वो तुम राजौरी अंदर एनकाउंटर गसान। अह खुश करान कि चाहे सह सोल्जर सोल्जर सज क्या वनान सोल्जर शहीद अतन गसिन, चाहे यम ब्रेन वॉश कर, चाहे अपार पे कर कत पे कर तम लड़के ब्रेन वॉश गसित यह नुकसान मुल्कस गसान। अगर यम दोस आसान वाजपेयी जी ने कत तेल नुहोक दारित करोक चेंज युंद बॉर्डर रलान यम चेंज करोक तो करोक कित आज 21वीं सेंचुरी में चलान।
یمن ہیکو نہ اس کت بات تو گنڈگی یمن ہیت کی اگر ڈاکٹر صاحبن وون مس کت بات مز ات مز کیا چھ وۄنۍ ات پٮ۪ٹھ پروپیگنڈا ونن یمن چھ باسان مےٚ ونکس تہ یمن چھ باسان أسۍ ونو ملکس مز یی تہ أسۍ زینو الیکشن مگر تم ٹھیک کتھ اجے بھارتی صاحب کیا ونو ات کتھ پٮ۪ٹھ کہ یم ہمسائے چھ تمن سۭتۍ اصل تعلقات تھاون یہ چھ لانگ لاسٹنگ پیس خٲطرٕ ضروری تہ ات مز کیا اعتراض چھ جتاون منظر شاہ جی گۄڈنیٚتھٕے سمجھو تُہۍ سیٲسی چال عمر عبداللہ صٲب پننس کانسٹیچوینسی مز نیٖرِتھ چھِ تِم ورمُلِچ کانسٹیچوینسی مز الیکشن لڑان ورمُلِچ تہٕ خاص کر کۄپوٲرۍ علاقہٕ چھُ موسٹ بیکوٲرڈ علاقہٕ آف جموں اینڈ کشمیر یہندس دورِ حکوٗمتس منٛز روٗدمُت اکھ رۄپے کٔرٕکھ نہٕ خرچ تپٲرۍ پبلک انویسٹمنٹ چھنہٕ کینٛہہ بنگس چھِ یۭژ زبردست بیوٹیفل پلیس تتھ ڈیولپمنٹ خٲطرٕ کٔرٕکھ نہٕ کانٛہہ کوٗشش کلاروس کیوز یُس دُنیاہس منٛز ہیٚکہِ بوٚڑ ٹوٗرِسٹ سپاٹ کٔرِتھ ٲسِتھ تتھ کوٚرُکھ نہٕ کِہیٖنۍ پٔتمٮ۪ن 10 ؤرین منٛز وٕچھ کۄپوٲرۍ ڈسٹرکن خاص کٔرِتھ امہِ علاقن اکھ ڈیولپمنٹٕچ اکھ نٔو رفتار میڈیکل کالیج چھِ کھُلان سڑکہٕ چھِ ٹھیٖک گژھان باقٕے سٲری چیٖز چھِ گژھان یِمن سوالن نِش جواب دِنہٕ بجایہِ یِہُنٛد ایم پی یُس پٔتمہِ لٹہِ اوس سُہ کتہِ اوس تٔمۍ کیٛاہ کوٚر اتھ علاقس خٲطرٕ اس لیے چھِ تُلٕنۍ باقٕے اِشوٗز یم کیا چھِ ونان یم چھِ ونان پاکستانس سۭتۍ چھُ ایٹم بم یم چھِنہٕ ونان مذاکرات کٔرِو یم چھِ دپان تِمن کھوٗژِو تِمن نِش کھوٗژ تِمن چھُ ایٹم بم اکہِ دۄہ چھِ ونان سُہ چھا کٲنٛسہِ ہٕنٛدِس مٲلۍ سُنٛد اکہِ دۄہ چھِ ونان کیٛاہ تھانۍ اویس صٲب ات پٮ۪ٹھ کیا ؤنِو دھمکی یہ کھوژناونٕچ گۄڈنیٚتھ مےٚ پوٗرٕ کَتھ یِمو کٔر نہٕ اکہِ لٹہِ کینٛہہ یِمو ووٚن بار بار یِہے چیٖز کتھ کیازِ مین اِشوٗ پٮ۪ٹھ چھِ یِمن پنُن مےٚ کر نہٕ تۄہہِ ڈسٹرب کینٛہہ نیشنل کانفرنس پزِ ییٚمہِ کٔر بٹہٕ سٕنٛز کتھ بہٕ پاوو تۄہہِ منظر شاہ جی یاد 1996 منٛز ییٚمہِ ساتہٕ فاروق عبداللہ صٲب دوبارٕ چیف منسٹر بنیو یِمو کوٚر کنڈولنسُک اکھ ریزولوشن پاس أکِس بٹہٕ سُنٛد ناو ہیوٚتُکھ نہٕ تتھ منٛز یہِ چھا بٹن ہٕنٛز ہمدردی یِمن یم چھِ ہاوان مےٚ بٹہٕ سٕنٛز ہمدردی یم چھِ آز تہِ ونان تُہۍ کٔڑنو جگ موہنن فاروق عبداللہ صٲب کٔمۍ کوٚڑ اگر بہٕ کوٚڑنس جگ موہنن فاروق عبداللہ کٔمۍ کوٚڑ لندن گژھنہٕ خٲطرٕ یم چھِ صرف لوٗکن نِش دھیان ہٹاوان کیازِ کہ یمن چھُنہٕ ہاونہٕ خٲطرٕ کِہیٖنۍ پٔتمٮ۪ن 7 ؤرین پٮ۪ٹھ چھُ فاروق عبداللہ صٲب سرینگر پارلیمنٹری اویس صٲب چھُ یژھان کیٛاہ کانسٹیچوینسی ونُن اویس صٲب چھُ یژھان کیٛاہ ونُن اتھ پٮ۪ٹھ ؤنِو اویس اجے صٲبن چھوڑ واریاہ اصل اکھ مُدٕ کہ یُس یِمو یہِ 10 ؤرین ہُنٛد یُس یِمو اکھ سٹیٹ یوٗ ٹی یس منٛز بنٲو 2019 5 اگستُک اکھ سُہ ڈیموکریسی ہُنٛد سُہ اکھ مذاق بنووُکھ وۄنۍ کرو أسۍ ہِندی کتھ کرٕ بہٕ کنٹِنیو کہ یِم کیاہ چھِ ونان مےٚ ؤنتو تُہۍ مےٚ گٔنٛزرٲیتو اکھ کٲم اکھ تُہۍ 2019 اگست کیازِ 2014 پٮ۪ٹھ یُتھُے تُہۍ پی ڈی پی یس سۭتۍ ٲسِو پی ڈی پی وٲلۍ ٲسۍ الگ الگ تۄہہِ 2014 منٛز کوٚروٕ تۄہی پی ڈی پی یس سۭتۍ اتھواس یُس پی ڈی پی اوس ونان بی جے پی یس متعلق بی جے پی اوس ونان پی ڈی پی یس متعلق یِم ہسا چھِ پٲکستان یِم ہسا چھِ تۄہہِ کیازِ مِلووٕ تِمو سۭتۍ تۄہہِ کیازِ مِلووٕ تِمو سۭتۍ آز أنِو تُہۍ وۄنۍ یہِ پاکستانٕچ سٹوری مےٚ گٔنٛزرٲیِو ٹھیک اجے صٲب تُہۍ کٔرِو چیک کہ ات کیٛاہ اِشوٗ چھُ بہٕ یژھٕ ونُن پنُن ٹیکنیکل ٹیٖم تہِ بہٕ یژھٕ یہِ ونُن پنُن ٹیکنیکل ٹیٖم تہِ تُہۍ وٕچھِو کہ تۄہہِ کیٛازِ چھُ ایٖکو یتھ یِوان میں چاہوں گی کہ میری ٹیکنیکل ٹیم جو ہے ایک بار اجے بھارتی سے پھر سے کانٹیکٹ کرے ان کو ایٖکو پرابلم آ رہا ہے اسہِ سۭتۍ چھِ بیٚیہِ اکھ خاص مہمان جُڑیمٕتۍ وٕنکیٚس پُلٹِکل اینالسٹ ایس طارق صٲب تُہُنٛد خٲر مقدم چھُ طارق صٲب تۄہہِ نِش اوسوٕ زانُن کہ یُس یہِ پوٗرٕ معاملہٕ چھُ وٕنکیٚس چھُ چُنٲوی ماحول چھُ تہٕ یتھ ماحولس منٛز چھِ وۄنۍ پاکستانٕچ کتھ تہِ ؤژھمٕژ پاکستان تہِ بنیو اکھ اِشوٗ کہ پاکستانس سۭتۍ مُذاکرات کروا کِنہٕ نہ کروا یہِ کتھ لایٹہِ منٛز چھُ یِوان وننہٕ بی جے پی چھِ ونان یِم ہسا چھِ ووٹ گین کرنٕچ کوٗشش کران یہِ چھِ سیاستُک رنٛگ اتھ یِوان دِنہٕ تہٕ نیشنل کانفرنس پی ڈی پی تہِ چھِ ونان کہ یِم تہِ چھِ بار بار 370 تہٕ پاکستانٕچ کتھ تُلان تاکہ مُلکہٕ کٮ۪ن باقٕے ریاستن منٛز ہٮ۪کن یِم أتھۍ ناوس پٮ۪ٹھ ووٹ ہٮ۪تھ منزا آپ کا شکریہ کیونکہ گۄڈنِچ کتھ ونہٕ بہٕ یہِ چیٖز ایز صحافتس سۭتۍ اکھ تعلق تھاوَن وول انسان کہ یۄس تہِ میٲنۍ کتھ آسہِ سۄ چھِ اکثر بیشتر آسان کہ أسۍ چھِ لُکن ہٕنٛز وِوٕز وٕچھان لُکن ہٕنٛز یہ سا یہِ چاہت وٕچھان تمہِ پتہٕ چھِ أسۍ
کن تہ موضوعس پہ تیل ہیکن کت کرت تاکہ لکن ہن یس جنرل پبلکچ آواز چھ آسان کہ سہ واتناو أسۍ پنن سامعینن تام پنن یہ سا یم تہ پارٹسپیٹن آسان چھ اتھ مز یم شریک گفتگو چھ آسان تمن تام تہ چونکہ الیکشن چھ گۄڈنیُک معاملہ اکھ کہ آز چھ گۄڈنِک لٹہ 3 وُہٕرۍ بعد چھ آز الیکشنٕچ گہما گہمی اتھے پٲٹھۍ نظر یوان یتھ پٲٹھۍ 3 ؤری برونٹھ ٲس یوان. یہ اکھ خوش آئند اکھ کہ عام لکن تہ آز چوائس اکھ کہ أسۍ کرو بھرپور پننس یتھ الیکشنس مز حصہ تو یہ خوش آئند. تو نمبر 2 پریت کٲنٛسہِ آرگنائزیشنس پریت کُنہِ تنظیٖم چھُ پنُن پنُن مینیفیسٹو آسان. مینیفیسٹو چھِ تِم پیش کران کہ اَسہِ کتھ بُنیادس پٮ۪ٹھ چھِ لُکن نِش گژھان تہٕ کٕمن بُنیادن پٮ۪ٹھ چھِ أسۍ ووٹ یژھان منٛگُن تہٕ سۄ چھِ آسان بیٛاکھ اکھ معاملہ اکھ اتھ منٛز. تو اتھے پٲٹھۍ چھُ آز پرٛٮ۪تھ کانٛہہ پارٹی پنُن مینیفیسٹو ییٚمہِ ساتہٕ أسۍ تِہُنٛد وٕچھان چھُ بہٕ چھُس بڑٕ بدقسمتی سان یہ کتھ ونُن یژھان کہ مینیفیسٹو کھۄتہٕ زیادٕ چھِ اکھ أکِس پٮ۪ٹھ الزام ترٲشی گژھان گالی گلوچ گژھان سخت ترین الفاظ یوان یہ سا استعمال کرنے کہ عام لکن ہند اس رجحان وچھان یا عام لکن ست کت کرت یسان کہ تم کمہ نظریک لک یسان کمہ نظریک پارٹی یسان یا کمہ نظریک الیکشن یسان. عام لکن ہند خیال یہ کہ بیسک ہسا آسان پرت کن الیکشنس آسان بیسک اک مینیفیسٹو کس پارٹی کیا کر عوام خاطر. کیونکہ ونکس تو یہ معاملہ اگر پرت کر تنظیم پن پن اخ مینیفیسٹو تھائی کہ بہ کوتا کر بے روزگاری ہند خاتمہ بہ کوتا کر روزگار ایسے وسائل پٲدٕ بہ کوتا ڈیولپمنٹ ہیک کرنٲیِتھ بہ کوتا ہیک تشخصک یہ سا یہ حفاظت کرنٲیِتھ کشمیرس مز خاص کر اس عام لکن ونکس نظریہ اخ عام لکن ہند پارٹسپیشن الیکشنس مز سہ یہ کہ أسۍ ہسا گژھو پننس باعزت وقار سان پننس یتھ الیکشنس مز ین پنہ باوقار سان پننس ملکس مز روزن. ٹھیک لکن ہز اخ پن رائے یمن الیکشن متعلق ات پہ کرو مزید کس. اویس صوب تہ یژھان کینٛہہ ونُن تہِ زانو مگر وقت ووت اکہ بریکُک تو بریک پتہٕ کرو ات پہ کت تہ ساروی ہند ات پہ کیا اوپینین چھُ کیا ونُن چھُ تہِ زانو. سے کی تھی تلنا جبکہ اتر بھارتیوں کی شکل کو بتایا تھا انگریزوں جیسا. سی پی ایس سندر سنگھ ٹھاکر کا بی جے پی پر بڑا حملہ. کہا پورو سانسد رام سوروپ شرما کی موت کے کارنوں کی چھان بین کیوں نہیں ہوئی. کنگنا کو لے کر بولے 40 دن کے فوٹو شوٹ پر کنگنا. اپنے 4 دیوسی ہماچل دورے کے بعد واپس دلی لوٹی راشٹرپتی دروپدی مرمو. راجپال شری پرتاپ شکل اور مکھیمنتری سکھویندر سنگھ سکھو نے دی بدائی. نردلیہ ودھایکوں کے استعفے کا معاملہ. استعفے پر کوئی فیصلہ نہیں لے پائی بینچ. ہماچل ہائی کورٹ میں معاملے پر سنوائی. معاملے پر ایک مت نہیں ہو پائے دونوں ججوں کی رائے. اونا کے دہلا میں کانگریس کا شکتی پردرشن. ڈپٹی سی ایم او مکیش اگنیہوتری نے بی جے پی کو دی چنوتی. کہا دم ہے تو ہماچل کی سرکار کو توڑ کر دکھائے بی جے پی. امیرپور میں این ایس یو آئی نے چھاتر پنچایت کا آیوجن کیا. بری چودھری نے انوراگ ٹھاکر پر کسا طنز. بولا یووا انوراگ ٹھاکر کو بنائیں گے الیکشن ویر. کانگڑا سے کانگریس پرتیاشی آنند شرما نے نیوز 18 سے کی خاص بات چیت. چمبا میں ٹورزم کی اپار سمبھاونا. ساتھ ہی کہا کہ چمبا چوراوی سرنگ کا نرماण کاریہ جلد ہوگا شروع. اونا میں بی جے پی مہیلا مورچہ نے آئی ایس بی ٹی میں کیا چناؤ پرچار. پردیش ادھیکش وندنا یوگی نے سنبھالی پرچار کی کمان. کہا کیول دھرم نہیں وکاس بھی بی جے پی کا پرمکھ مدعا. وقف پچت خیر مقدم اس ترے خاص مہمان جڑت. اس طارق صوب شیخ اویس صوب تو اجے بھارتی جی تہ جڑے مت. اویس صوب وقف برو ٲسِو تُہۍ یژھان پنٕنۍ کتھ تھاوٕنۍ تہٕ تۄہہِ نِش یژھو زانُن کہ لگاتار چُنٲوی ماحولس منٛز پاکستانُک ناو ہیوٚن یا 307 ناو ہیوٚن یتھ پٮ۪ٹھ زن 307 پٮ۪ٹھ چھُ بی جے پی تۄہہِ لگاتار ونان کہ یِم چھِ دھوکہٕ دِوان لُکن تہٕ پننہِ مینیفیسٹوچ پننٮ۪ن کامٮ۪ن ہٕنٛز تُہۍ کیٛاہ مستقبلس منٛز وِجن چھُو تتھ پٮ۪ٹھ کیٛازِ چھنہٕ یِوان کتھ کرنہٕ. اویس صوب شاید تہد فون میوٹ گوٚمُت. تۄہہِ چھےٚ درخواست کہ تُہۍ کٔرِو اکہِ پھِرِ پنُن فون ان میوٹ تاکہ أسۍ ہٮ۪کو بوٗزِتھ تُہۍ کیٛاہ چھِو ونان. بالکل بالکل یس یس اٹ از فائن. سو یِتھ کٔنۍ یِم چھِ ونان کہ 10 یِمو دیُت نہٕ اتھ کتھِ جوابا کینٛہہ. مےٚ ووٚن یِمن تۄہے 10 ؤرین وۄنۍ حکوٗمتا کٔرو ییٚتہِ 2019 5 اگستُک ایپسوڈا تو کوٚرو ڈیموکریسی مذاق تو بنووُ
اس ونتو تھی تمن 10 ورین کرو کیا تھی گۄڈنیُک سوال ون اس یمو ونی وون کہ کپوارہ آز آو یمن لولاب یاد کپور یاد بہٕ ونان اگر بہ وائٹ پیپر دم یمن بہ لیکھناوک یم ات ہیکہ اخ رٮ۪تھ لگت کہ اس کۭژاہ ڈیولپمنٹ چھ کٔرمٕژ تتہِ اگر یم یوٗت یٖژ کتھ چھ کران اس حظ کوٚر یہِ اس حظ کوٚر ہُہ یم کیٛازِ ژٔلۍ الیکشن نش اگر یمو واریاہ اصل کٔشیٖرِ خٲطرٕ کوٚر لُکن خٲطرٕ کوٚر یم کیٛازِ ژٔلۍ مےٚ چھُنہٕ گۄڈٕ تران سمجھ یِمے کٔشیٖرِ ہٕنٛز آز کتھ تہِ چھِ کران کیٛازِ چھِ کران اگر یم الیکشنس مز پارٹسپیٹ آسن یمو آسہِ کوٚرمُت اجے بھارتی جی کیا ونیو ڈبیٹس مز ین یم کران ٹھیک اجے بھارتی جی کیا ونیو یہ سو پارٹی ونان یہ 93 کینڈیڈیٹ ژٔلۍ پننیو جایو پٮ۪ٹھ یہ چھِ اَسہِ ونان خٲر مےٚ چھُنہٕ تتھ پٮ۪ٹھ جواب دیُن کینٛہہ یہٕنٛز ڈیولپمنٹ کیٛاہ ٲس اتھ خاص کٔرِتھ کامراز علاقٕچ سوپور پٮ۪ٹھے 15 کلومیٹر دوٗر چھُ کۄپوور 2 گنٹہٕ ٲسۍ لگان واتنس آز چھُ سُہ روڈ کیُتھ بنیومُت یِتھے پٲٹھۍ چھِ مےٚ ووٚن میڈیکل کالجن ہٕنٛز کتھ مےٚ ووٚن باقین انسٹیوشنن ہٕنٛز کتھ مےٚ ووٚن ایمزٕچ کتھ مےٚ ووٚن روڈ ایجوکیشن سینٹر مےٚ ووٚن بنگس یِتھ پٲٹھۍ ہیٚکان چھُ وۄنۍ ڈیولپ گژھُن تور تانۍ کِتھ پٲٹھۍ ووت یِمن نِش یِم دِنو نہٕ کتھ کرٕنۍ اجے صاحب تۄہہِ نِش یژھان زانُن یُس زن سوال اوس کہ کیازِ بی جے پی کیازِ کٔر نہٕ پنٕنۍ کینڈِڈیٹ فیٖلڈ یِتھ کٔنۍ زن تۄہہِ تہِ کامہِ ٹھیک اویس صاحب تُہۍ بوٗزِو وۄنۍ جواب اویس صاحب تُہۍ بوٗزِو وۄنۍ جواب اجے جی یِتھ کٔنۍ زن سوال آو کرنہٕ کہ کیازِ اگر ییٖژاہ کامہِ چھِ کٔرمٕژ تۄہہِ تہِ گِنایوِ ہسپتالن ہُنٛد ووٚنوٕ تۄہہِ روڈ انفراسٹرکچرُک ووٚنوٕ تۄہہِ توپتہٕ تہِ تیٚلہِ کیازِ بی جے پی ین کٔر نہٕ پنٕنۍ کینڈِڈیٹ فیٖلڈ کٔشیٖرِ منٛز سُہ چھُس میانہِ کھۄتہٕ زیادٕ نیشنل کانفرنسٕکۍ پلینٲرٕز زانان یِہنٛزِ سٹریٹجی یُس ٲس تتھ کوٚر اسہِ فاش تتھ ونان کٲشِر پٲٹھۍ دیُت اسہِ أسۍ چھِنہٕ الیکشن نِش دوٗر کینٛہہ أسۍ چھِ آز تہِ کیمپینِنگ کران خاندٲنی ڈایناسٹین اگینسٹ سون ونُن چھُ کٔشیٖرِ ہٕنٛدِس ووٹرس گژھِ نہٕ اِموشنل کُنہِ تہِ چیٖزس پٮ۪ٹھ گژھُن سُہ گوٚژھ ریلسٹکس پٮ۪ٹھ بنُن تمہِ خٲطرٕ چھِ أسۍ تِمن ونان تُہۍ پٲیِو یاد یہِ چھِ سُہ ڈایناسٹی ییٚمہِ مرزا افضل بیگ ہیوٚ ژھُن کٔڑِتھ صرف امہِ خٲطرٕ کہِ پننہِ خاندانُک گژھِ چیف منسٹر بنُن یہِ چھُ طارق صٲب اگر اسہِ جُڑِتھ چھِ تِم اگر مےٚ ہٮ۪کن بوٗزِتھ لاسٹ کمنٹ شمیٖم احمد شمیٖم صٲبس سۭتۍ کیٛاہ آو کرنہٕ تُہۍ وٕچھِو کٲشرِ سۭتۍ اویس صٲب کیٛاہ ؤنِو کہِ ڈایناسٹی یۄس پالٹکس چھِ تتھ پوٗرٕ ہندوستانس منٛزٕے چھُ وٕنکیٚس یہِ اکھ واریاہ بوٚڑ اِشوٗ بٔنِتھ تہٕ یہِ چھُ ییٚتہِ تہِ کٔشیٖرِ منٛز تہِ چھا یہِ اکھ واریاہ بوٚڑ اِشوٗ کیٛاہ کٔشیٖرِ ہٕنٛدۍ لُکھ تہِ چھا امہِ ڈایناسٹی پالٹکس سۭتۍ تنگ آمٕتۍ صٲبُن فرضن چھُ بی سی سی آی کرکٹس چیئرمین پریزیڈنٹ تتہِ گوٚو نا پریوار بہٕ چھُس نہٕ کُنہِ پُلٹِکل فیملی پٮ۪ٹھ بیک گراوُنڈ کران کینٛہہ بہٕ چھُس پارٹی ہُنٛد سپوکس پٔرسن مےٚ چھُنہٕ کانٛہہ پریوار واد سۭتۍ کانٛہہ یہِ چھُ پروپگنڈا پروپگنڈا أسۍ طارق صٲب چھِ اَسہِ جُڑِتھ تہٕ طارق صٲب وقت چھُ کم تۄہہِ نِش یژھٕ لاسٹ رِیکشن لاسٹ کمنٹ یژھٕ طارق صٲب تۄہہِ نِش جی بہٕ کرٕ مختصر یِتھ پٲٹھۍ دۄنوٕنی یِمن بایَن سۭتۍ کرٕ بہٕ کتھ یا یِمن آرگنایزیشن سۭتۍ کرٕ بہٕ یہِ کتھ کہِ اویس صٲبس چھِ میٲنۍ گُزٲرِش کہِ یا کُنہِ کتھ تہِ مےٚ بوٗزِن ٹھیک اویس صٲب تُہُنٛد جواب بوٗز اَسہِ تۄہہِ چھِ درخاست لُکھ چھِ وۄنۍ اویر گٔمٕتۍ یِم کھوکھلہٕ وادٕ یِم چلان نہٕ کینٛہہ گیسہٕ مٔٹ ٲس 300 رۄپیہِ سۄے واتنوو ٹھیک درٛوجر چھُ واریاہ زیادٕ یہِ چھےٚ لُکن تہِ وٕنکیٚس پاے تہٕ بہرحال وعدٕ چھِ کران تہٕ کٔمۍ سٕنٛدۍ وعدٕ چھِ پٔزۍ تہٕ اَپُز یہِ چھِ دۄنوے ہر کانٛہہ پارٹی اکھ أکِس پٮ۪ٹھ الزام لگٲوِتھ اویس صٲب تۄہہِ نِش چھِ درخاست طارق صٲب سُنٛد یژھٕ بہٕ اکھ ٲخری کمنٹ بوزُن طارق صٲب جی تۄہہِ کریاوُ پٔتمِس کوسچنس منٛز مےٚ پاکستان یُس یِمو ذِکر کٔر مُذاکرات حالانکہِ بہٕ چھُس وٕنکیٚس عوام کہِ طرفہٕ اکھ مسیج یژھان ونٕنۍ کہِ یہِ چھُ مُلکن ہُنٛد معاملہٕ اگر پاکستانس کتھ آسہِ کرٕنۍ یا ہندوستان حکوٗمتس سۭتۍ آسہِ کتھ کرٕنۍ تِم کرن پانہٕ ؤنۍ طے سُہ چھُ چوٗنٛکہِ بین الاقوامی معاملات تِم ہیٚکن بین الاقوامی سطحس پٮ۪ٹھ پنٕنۍ مُذاکرات کرٕنۍ تہٕ بٔلکہِ کرٕنۍ پزن سارنٕے مُلکن سۭتۍ کتھ دُشمنی منٛز چھُنہٕ کُنہِ جایہِ کینٛہہ نیران البتہٕ یُس اَسہِ ییٚتہِ الیکشنُک معاملہٕ چھُ بہٕ چھُس اتھ منٛز ونان چوٗنٛکہِ یتھ الیکشنس سۭتۍ گٔے واریاہ
चीज बिल्कुल नई यम क्या डिलिमिटेशन से लेके वुनिक ताम यम चीज तम नई मतलब अगर 370 एनसी कत कर चूंकि बीजेपी 370 पन मैनिफेस्टो बनत हटाओ तो यपर हथ वन कि हसा बचाओ बहरहाल सियासी मामले अत कर अवाम पगह फैसला अवाम कर कुछ चीज कर पसंद दोम चीज मोन खास वन कि वनकस पजन तम चीज हाईलाइट कर लुकन मज पजेरी सान कि कम सिंदिस पिटारस मज पोलिटिकल पार्टियन हुंद ये वनो खास तौर नेशनल कॉन्फ्रेंस पीडीपी को वन वनकस ये चुनाव बिजली या आबुक या बे कुन चीजों के ये वनकस सानि शिनाख्तुक मामले बहरहाल कुछ कम सज शनाख्त क्या कर शनाख्त पोज कत बह वन अगर मे वन तुम चाह शनाख्त मे गई शनाख्त आन प्रत कस पन पन शनाख्त आन इलाकाई शनाख्त जरूरी मगर हद यथ मज कि वनकस सारी शनाख्त क्या ाना ये वन ये इलेक्शन बनो वन अकली कौमी ये मामलातन पे कुस कौम कुस कबील कुस खानदान कुस क्या बहरहाल असल मुद्दन पे तुंद वन पब्लिक ग्रीवेंसेस लुकन हिंद इशूज तथ पे गोस कत यन कर बहरहाल एस तारिक सोब शेख उवैस सोब तो अजय भारती सब तो त्रेनवनी हूँ सठा शुक्रिया कत कर खतर कशर खबर मज फिलहाल युति मगर तुह रूजे वुछा न्यूज़ 18 जम्मू कश्मीर लद्दाख हिमाचल आदाब कानूनी चार आतंकियों के घुसपैठ की रिपोर्ट अखनूर सेक्टर के बट्टल इलाके में बड़ा सर्च ऑपरेशन आतंकियों को खोजने में ड्रोन के ली जा रही है मदद न्यूज़ 18 JKLH के पुंछ हमले में शामिल 3 आतंकवादियों की तस्वीरों तक पहुंच इनमें से एक पाकिस्तानी सेना का पूर्व कमांडो सर्च ऑपरेशन 5वें दिन भी है जारी अवंतीपुरा के हटिवारा में 8 मजदूरों को ले जा रही नाव पलटी 6 मजदूरों को बचाया गया हादसे में 2 मजदूर अभी भी लापता जम्मू कश्मीर के पूर्व चीफ सेक्रेटरी मूसा रजा का निधन 90 की दहाई में जम्मू कश्मीर के चीफ सेक्रेटरी रहे थे मूसा रजा बडगाम के चडोरा में पीडीपी ने की सार्वजनिक बैठक में पार्टी अध्यक्ष महबूबा मुफ्ती पार्टी उम्मीदवार वहीद रहमान पर्रा के साथ मोहम्मद यासीन बट और गुलाम नबी लोन हुजरा रहे मौजूद बैठक के दौरान महबूबा ने सरकार पर साधा निशाना उन्होंने कहा कि सरकार दावा कर रही है कि 370 हटने के बाद स्थिति में सुधार आएगा लेकिन जमीनी स्तर पर नहीं हुआ है कोई काम 370 हटने के बाद लोगों की पहचान हुई खत्म वहीं पार्टी में चले मतभेद पर मुफ्ती का बयान कहा कुछ समय तक लोग पीडीपी से नाराज थे लेकिन अब पार्टी में सब कुछ ठीक है पीडीपी मजबूत पार्टी है त्राल में नेशनल कॉन्फ्रेंस की तरफ से की गई चुनावी रैली आयोजित रैली में पार्टी अध्यक्ष फारूक अब्दुल्ला आगा रूहुल्ला मेहदी कांग्रेस नेता सुरेंद्र सिंह चैनी के साथ पार्टी कार्यकर्ता रहे मौजूद